یتھے پٲٹھۍ چھُ بیاکھ اکھ صحابی تِم چھِ فرماوان ژۄدہٲے نزوٗن ٲس ییٚمہِ دۄہ جِنابِ رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم اکہِ دۄہ نٮ۪بر کُن چھِ تشریف انان ژۄدہٲے زوٗن ٲس یہِ صحابی چھُ فرمان حضرت جابر بن سمورہ رضی اللہ تعالیٰ عنہ یِم چھِ فرماوان ژۄدہٲے زوٗن ٲس بہٕ ہسا درٛاس نٮ۪بر کُن تہٕ مےٚ وُچھ جلوٕ گر اتھ ژۄدہٲیمہِ زوٗنہِ منٛز حضرت رسول اللہ صلی اللہ علیہ وسلم مےٚ وُچھ پیغمبر صٲبس ٲس ژادر مبارک ؤلِتھ تتھ ژادرِ مبارکس آس وۄزجہِ رٕکھٕ سۄ ژادرِ مبارک ٲس پیغمبر صٲبس واریاہ زیادٕ شوٗبان ییٚلہِ ہسا بہٕ ژۄدہٲیمہِ زوٗنہِ منٛز اکہِ دۄہ راتھ کیُتھ نٮ۪بر درٛاس پیغمبر صٲب تہِ وُچھُم نٮ۪بر کُن مگر یِمن وُچھُم ژادرِ مبارک ؤلِتھ تتھ ژادرِ مبارکس وۄزجہِ رٕکھٕ یُس حضرت جابر بن سمرہ رضی اللہ عنہ کران بیان دپان رأیت رسول اللہ صلی اللہ علیہ وسلم فی لیلۃ اضحیان دپان بہٕ ہسا چھُس فجعلت انظر الی رسول اللہ صلی اللہ علیہ وسلم و الی القمر یہِ چھُ فرماوان بہٕ ہسا چھُس اکھ نظر ترٛاوان امہِ دۄہ راتھ کیُتھ ژۄدہٲیمہِ زوٗنہِ کُن بیاکھ نظر چھُس امی ساتہٕ ترٛاوان پیغمبر صٲبس کُن راتھ چھِ اکٕے وقت چھُ اکُے ساتھ چھُ اکُے صحابی فرماوان جابر بن سمرہ رضی اللہ عنہ دپان اکھ نظر چھُس بہٕ ترٛاوان ژۄدہٲیمہِ زوٗنہِ کُن بیاکھ نظر چھُس بہٕ ترٛاوان پیغمبر صٲبس روحِ پاکس کُن فرمان حضرت جابر بن سمرہ رضی اللہ عنہ فإذا هو عندي احسن من القمر ییٚلہِ وۄنۍ مےٚ اکھ نظر زوٗنہِ کُن تہِ ترٛوو مگر یہِ ٲس نہٕ عام زوٗن کینٛہہ یہِ ٲس ژۄدہٲیِم زوٗن بیاکھ نظر چھُس بہٕ پیغمبر صٲبس کُن تہِ ترٛاوان جابر بن سمرہ رضی اللہ عنہ کران بیان دپان اے لوگو وۄنۍ اگر تُہۍ مےٚ فتوا پرٛژھِو تُہۍ دٔپِو اے جابر ژےٚ کُس باسیووُے خوٗبصوٗرت ژۄدہٲیِم زوٗنا کِنہٕ پَنُن نبی فرمون حضرت جابر بن سمرہ فإذا هو عندي احسن من القمر بہٕ دِمہو یورٕ واپس جواب ژۄدہٲیمہِ زوٗنہِ کھۄتہٕ تہِ ٲس خوٗبصوٗرت محمد رسول اللہ صلی اللہ علیہ وسلم